گامس من کیاز اکثر بیشتر یت تہ بوشان چھ دشمن داری حکیم صوبس گامن من کانسی سچن ڈائریکٹ حکیم صوبس کیاز بنم سون حلقہ چھ لاکٹ اک حلقہ یت ووٹس نو شت چھ کول بیچ دون گامن پٹ مشتمل یل چھ اکسی گامہ چھ 550 ووٹ مگر ساڑونی پانچن ہتن نفرن چھ حکیم صوب زانان مشکلن آسی 550 نفر من زانان 50 نفرن گو 500 نفر چھ زانان یہ کہین فیس ٹو فیس نو چھ پتہ 50 ہن آسی مشکلی نو پتہ پانچن ہتن ہن چھ کہین یم 500 من چھ 400 خلاف حکیم صوبس مگر کہ یہ نہ زانان یہ نہ امس نو پتہ نہ کہین نہ زمین مل من نہ کان ذات نہ آبر نہ بولن تیلہ کیاز امس یم خلاف یم 400 نفر کیاز حکیم صوبس خلاف یمن نو تہ پائی وجہ چھ تتھ صرف سون اسہ زٹھن ہن کس چھ زیوٹ آسان کس چھ نہ آسان گو کم سے کم یتھ کن حکیم صوبس برونٹھ کن چھ یوان اس نہ حظ گامس من سڑک اس نہ حظ گامس من سہ چیز حکیم صوب چھ زنانا ہے یہ بنو نہ کنے بدم نہ یہ ہیو پھلانس پرواہ چھ نہ کی آز گئی یہ کام پگہ گژھو تہ تھو صرف پیشنس تھی تھو یتھے کن اس پہ ذمہ داری ونان اس چھ یوان پرتھ دہ یہ اس گامک ساری اگر گھر ہاتھ چھ ہاتھ نفر سمکھے اس پرتھ دہ ہے مے اس کام مے اس مگر اکی دہ کت کرو اس ہتس نفرس کام یمن ہتمونی نفرن چھ آنکار کرن یمن چھ ون پرواہ چھ نہ کی سے ونت مے تھو یاد یتھے مے موقع یہ چان کام کرو یل اس آز کام کرو یل اس کت سیوت کرو بیہ چھ بیاکھ اک مسئلہ یل اس گامس من کام کام چھ ونان بوزت حظ بیس بیاکھ اک مسئلہ یل سانس یس گامس من کار کام چھ ونان مے یہ کن جائے سوت یہ امس نفرس ونان وسا گوڑے چھس نہ مانان عام گاڑی کھسن کہین ان سا گاڑ تمس لگان گوڑ 1000 روپیہ تتھ ام پتہ دپان کھا سا پتہ تمس لگان 1000 روپیہ تتھ بیس دپان ہے تمس افسرس سی کران کتھ یہ حظ ونی حکیم